نحمده ونصلي على رسوله الكريم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن الحكيم فرقان المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. عزیزو، مذہب اسلام ایک گنج حقیقت ہے۔ عزیزو، مذہب اسلام ایک گنج حقیقت ہے۔ یہی راہ نجات ہے، یہی راہ سعادت ہے۔ اللہ تعالیٰ سٕنٛدۍ تعریٖف، درود و سلام بر ذات اقدس حضرت سید المرسلین صلی اللہ تعالیٰ علیہ وآلہ وأصحابہ وسلم۔ أسۍ چھِ یتھ مسجدِ اندر جمع۔ مسجد چھُ ناوٕے امنٕکہِ گرُک، مسجد چھُ جنتُک گرٕ تہِ، جنت تہِ ناو مسجدِ۔ مسجدِ اندر اگر انسان خٲلی تہِ بیٚہہِ، ذکر و اذکار بغٲر ژھوٚرُے تہِ بیٚہہِ مسجدِ اندر، یہِ چھِ عبادت۔ وٕنکٮ۪ن چھِ أسۍ أکِس رٕتِس مقصدس اندر۔ سُہ رُت مقصد چھُ کلمہ طیبہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ پاک کلمہٕ ییٚمیُک گۄڈٕنیُک حصہٕ تمام انبیاء کرامن ہٕنٛز مشترک دعوت چھِ، اور دوٚیِم حصہٕ یتھ امتس وراثت چھُ ترٛوومُت حضرت رسول کریمن صلی اللہ تعالیٰ علیہ وآلہ وأصحابہ وسلم۔ یہِ چھُ وٕنکٮ۪ن اکھ تبلیغی اجتماع اوس نہٕ صرف تنظیمی اجلاس، ممبران شورا، بیٚیہِ اتھ سۭتۍ کینٛژن عزیزن دعوت آمُت دِنہٕ۔ بہرحال، یتھ اجتماعس اندر بوٗزوٕ تۄہہِ قرآن حدیث چہِ روشنی اندر، قرآن حدیث چہِ روشنی اندر نصایح۔ بہٕ پاو تۄہہِ یاد، امی کتھِ پٮ۪ٹھ کرٕ بہٕ شروع۔ یہِ چھُ تنظیمی اجتماع اکھ۔ کوٗشش کرٕ بہٕ تجربہٕ کِس بُنیادس پٮ۪ٹھ کینٛژن عزیز نوجوانن، کینٛژن بُزرگن آسن کینٛہہ ذہنس اندر سوال، خدشات پٲدٕ گٔمٕتۍ۔ بورڈ ییٚلہِ وُچھمُت آسٮ۪کھ، دفاعی جمعیت اہل حدیث فورم جموں و کشمیر۔ یِتھ پٲٹھۍ مےٚ اوترٕ پادشاہی باغس اندر ووٚن، کانٛہہ نٔو تنظیٖم نہ بنٲو، نہ بناوو۔ أسۍ چھِ مُسلمان، سون کلمہٕ چھُ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سون مشن چھُ دعوت الی اللہ، دعوت الی رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یہِ دعوت دِنہٕ وٲلِس تہٕ اَمہِ دعوتُک پرچار کرن وٲلِس چھِ وَنان مُسلمان۔ مُسلمان وَنُن تہِ چھُ کٲفی نجات لبنہٕ خٲطرٕ۔ اگرچہ یہِ فارسیُک لفظ چھُ، قرآنُک لفظ چھُ مسلم، مسلمین، مسلمون، اور امیُک بیاکھ معنی چھُ خدایس بندگی کرن وول تہٕ فرمان بردٲری، اطاعت کرن وول رسول کریم سُنٛد صلی اللہ علیہ وسلم۔ تٔمۍ سٕے چھِ ونان اہل الحدیث تہِ، کتاب و سنت وٲلۍ۔ یُس تہِ مُسلمان یِمن دۄن اصوٗلن پٮ۪ٹھ کاربند آسہِ تہٕ عمل کرِ تہٕ لوٗکن دعوت دِیہِ، سُہ پرٛٮ۪تھ کانٛہہ مُسلمان چھُ اہل حدیث، چاہے سُہ کینٛہہ تہِ ناو تھٲیِن۔ یہِ چھُس بہٕ ییٚمہِ حوالہٕ تۄہہِ گُزٲرِش کرنٕچ کوٗشِش کران۔ یِتھ پٲٹھۍ مےٚ پادشاہی باغ کِس اجتماعس اندر ووٚن، کانٛہہ نٔو تنظیٖم نہ بنٲو، نہ بناوو۔ ییٚتہِ چھِ سانیو اسلافو گۄڈٕ 1923س اندر، پتہٕ 1942س اندر، گۄڈٕ انجمن اہل حدیث، پتہٕ جمعیت اہل حدیثُک اکھ ناو مقرر کوٚرمُت۔ کتاب و سنتٕچ یہِ دعوت ریاست جموں کشمیرس اندر گرٕ گرٕ واتناونہٕ خٲطرٕ۔ البتہٕ ووٚن مےٚ اوترٕ کِس اجتماعس اندر، چوٗکۍ در کوٚر کھڑا اَسہِ تنظیٖمس۔ غلط انسان، گژھن رُکاونہٕ یِنۍ توٚت اژنہٕ خٲطرٕ، غلط انسان گژھن تنظیٖمہٕ منٛزٕ نٮ۪بر نیرٕنۍ۔ چوٗکۍ در کوٚر کھڑا۔ اوے آو یہِ لۄکُٹ لفظ یتھ لیکھنہٕ دفاع بیٚیہِ فورم، یعنی تمی تنظیٖمُک، تمی دعوتُک، تمی تحریٖکُک دفاع کرنہٕ خٲطرٕ آیہِ کینٛہہ بُزرگ، معمر تریٖن انسان، ییٚمہِ تنظیٖمٕکۍ، محترم بیگ صٲبس ہی، محترم پرے صٲبس ہی، ماسٹر محمد یوسف صٲبس ہی، محترم عبدالرحمان بٹ صٲبِ گلوان پورہس ہی، محترم غلام محمد بٹ صٲبس ہی، علماء کرامو اندرٕ عزیز القدر، عمرِ ہٕنٛدِ لحاظ مےٚ لۄکُٹ، اوے چھُس بہٕ أہنٛدِس ناوس سۭتۍ اکثر یہِ لفظ کران استعمال، عزیز القدر مولانا عبدالمجید ڈار ہیوٗ، حافظ ہلال ہیوٗ، واریاہ علماء کرام۔ مقصد چھُ اسہِ یِمن بُزرگن تہٕ یِمن عزیز نوجوانن، یِمن علماہن ہُنٛد تتھ تحریٖکس تہٕ تتھ دعوتس کرہاو رٲچھ، یتھ سانیو اسلافو ضروٗرت پینہٕ وِزِ پننہِ خوٗنہٕ سۭتۍ چھِ رٲچھ دٔری کٔرمٕژ، پننہِ مالہٕ سۭتۍ رٲچھ دٔری کٔرمٕژ، پننہِ وقتہٕ سۭتۍ رٲچھ دٔری کٔرمٕژ، قربٲنی دِنہٕ سۭتۍ رٲچھ دٔری کرنہٕ آمٕژ۔ ورنہٕ چھُنہٕ شوق کانٛہہ نٔو تنظیٖم بناونس، نہ بنٲو۔ یہِ چھُ توٚتُے تام، یوٚتام جمعیت اہل حدیث جموں و کشمیر پننِس تتھ مشنس پٮ۪ٹھ واپس یی، پننِس تتھ منہجس پٮ۪ٹھ واپس یی، پننِس تتھ طریٖقہٕ کارس پٮ۪ٹھ واپس یی، یُس امہِ خٲطرٕ قرآن سنت چہِ روشنی اندر سانیو اسلافو تہٕ سانیو بُزرگو ترتیٖب دیُتمُت اوس۔ مگر کتھ پاو بہٕ یاد، کینٛہہ بُزرگ، سٲنۍ عٲلِم بُزرگ آیہِ واریاہ ژیٖرۍ۔ مولانا محمد عبداللہ طاری صٲبن یۄس کتھ ییٚتٮ۪ن ؤنۍ، بڑٕ قۭمتی کتھ۔ عٲلمن نِش چھُ علمی آسان، بُزرگن نِش چھُ تجربہٕ آسان۔ کمہِ خاندانُک چشمہٕ چراغ چھُ، مےٚ چھِنہٕ تمِکۍ تعریٖف کرٕنۍ، مگر کتھ یۄس ؤنِن زِ تحریٖک اہل حدیث چلاون والیو دیُت پنُن زُو، پننہِ رۄپیہِ، پنُن وقت، بعضے پنُن عزت، پنُن مال۔ تحریٖک کٔرٕکھ قٲیِم، مسجد بنایکھ، مدرسہٕ کھوٗلِکھ، یوٗنٹ کٔرِکھ قٲیِم، مگر امہِ کہِ حفاظتُک کوٚرُکھ نہٕ انتظام، امہِ کہِ دفاعُک کوٚرُکھ نہٕ انتظام۔ کُنہِ ساتہٕ ما پیٚیہِ ڈاکہٕ، کُنہِ ساتہٕ ما یِن ژوٗر، کُنہِ ساتہٕ ما یی سٲزِش، کُنہِ ساتہٕ ما یی غیر اہل حدیث اتھ اہل حدیثیتُک لباس لٲگِتھ، اہل حدیثیتُک لبادٕ اوٗڑِتھ، سُہ ما اژِ اسہِ اندر بائی پاس وتہِ کِنۍ یہِ تحریٖک سبوتاژ کرنہٕ خٲطرٕ، یہِ تحریٖک ختم کرنہٕ خٲطرٕ۔ یہِ چھِ اسہِ کمزوری روٗزمٕژ۔ یِتھ پٲٹھۍ طاری صٲبن کوٚر بیان، پنُن پان بہٕ تہِ چھُس پیش کران، بہٕ تہِ چھُس امیُک مُجرم۔ مےٚ تہِ چھُنہٕ یہِ زانٛہہ ذہنس اندر آمُت، ہے، گامہٕ گامہٕ چھُس بہٕ پھیران، مسجد چھُس بناوان، بورڈ چھُس کھالان، اجتماع چھُس کران، مگر أسۍ کرہاو سۄ کوٗششا تہِ، ہے، یتھ تحریٖکس گوٚژھ نہٕ کُنہِ ساتہٕ ڈاکوٗ پیوٚن۔ یِتھ پٲٹھۍ مولانا عبدالمجید ڈارن واریاہہِ لٹہِ ووٚن زِ یہِ چھنہٕ ییٚتِچ سٲزِش، یہِ بنے یہِ امریکہس اندر، بُش سٕنٛدِس زمانس اندر سلفیت کے خاتمے کے لیے مغرب کی حکمت عملی، سلفیت کے خاتمے کے لیے مغرب کی حکمت عملی۔ بُشس ووٚن پننیو آفس مینو، پننیو ممبرو، ہے، ژٕ چھُکھ مُسلمانن کھوژان، مہ کھوژ، مگر اکھ ناوا چھُے، اکھ تحریٖکا چھے، اکھ ہتھیارا چھُے، یتھ ژےٚ پیٚیی سونٛچُن، تتھ کیٛاہ کرکھ سدباب۔ أمۍ دوٚپ تِمن، سُہ کیٛاہ ہتھیار؟ سُہ کُس ناو؟ سۄ کۄس تحریٖک؟ دوٚپہس، تِم چھی پانس ونان سلفی، تِم چھی پانس ونان اہل الحدیث۔ أتھۍ اوت کھوژ، اتھ کٔرِو رُکاوٹ، ورنہٕ یی سٲرسٕے دُنیاہس اندر اسلامُک یلغار، یُس توتہِ یی انشاءاللہ۔ وہ آ رہا ہے، وہ پنپ رہا ہے، وہ بن رہا ہے، وہ جوان ہو رہا ہے۔ ایک نہ ایک دن ضرور آئے گا جب اس پوری کائنات پر ایک ہی پرچم لہرے گا، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا وائٹ ہاؤسس اندر ترتیب دِنہٕ، ہے، پابندی تہِ ہیٚکِہُکھ نہٕ لٲگِتھ پرٛٮ۪تھ جایہِ۔ سعودیہ وٲلۍ ماننیو نہٕ، انڈونیشیا وٲلۍ ماننیو نہٕ، کویت وٲلۍ ماننیو نہٕ۔ پابندی ہیٚکِہُکھ نہٕ لٲگِتھ۔ مٲرِہُکھ تہِ کۭتیاہ مٲرِہُکھ؟ تیٚلہِ کیٛاہ سا کرو؟ تیٚلہِ کیٛاہ کرو؟ یِموٕے أنٛدرٕ کٔرِہُکھ کینٛہہ اِنسان کھڑا، یِم یِہُنٛدُے لٲگِتھ اَژن اَتھ تحریٖکَس اندر اور اَمہِ پتہٕ کرن کوٗشِش اَتھ بِکھیرنٕچ۔ سلفیت کے خاتمے کے لیے یہ مغرب کی حکمت عملی ہے۔ یہ پاکستان میں بھی ہو سکتا ہے، ہندوستان میں بھی ہو رہا ہے، کویت میں بھی ہو رہا ہے، انڈونیشیا میں بھی ہو رہا ہے، پوری دنیا میں یہ سازش رچ گئی ہے۔ اور امی خٲطرٕ، مگر اللہ تعالیٰ ہن چھُنا وعدٕ کوٚرمُت، "وَإِنَّا لَهُ لَحَافِظُونَ"۔ بہٕ کرٕ رٲچھ قرآنِ مجیدس، الفاظن تہِ، معناہس تہِ، امہِ کِس دعوتس تہِ۔ یا حدیث مبارکس اندر فرموو نا رسول رحمتن صلی اللہ علیہ وسلم، اگر مےٚ کینٛہہ غلط گژھِ یا مٔشِتھ گژھِ، ڈار صٲب کرن تصحیح، "لا تزال طائفة من أمتي منصورين على الحق"۔ میانہِ اُمت منٛز روزن کینٛہہ انسان، اکھ جماعت، یِم ہمیشہِ روزن حقس پٮ۪ٹھ، تِم کمپرومائز کرن نہٕ بٲطلس سۭتۍ کینٛہہ۔ اوے پیوٚو ضروٗرت عارضی طور یہِ ناو وۄنۍ رجسٹرڈ تہِ کرنُک۔ یہِ کوٚر قانوٗنی طور باضٲبطہٕ رجسٹرڈ اَسہِ عدالتس اندر۔ کیازِ؟ کینٛژن دوستن ہتھ حظ ناوے اوس بدل، کیازِ کوٚروٕ؟ ییٚلہِ پرُس أسۍ درٛاے رسیٖد بُک ہٮ۪تھ ڈار صٲبسٕے خلاف، قٲسم صٲبس خلاف، شاید بیگ صٲبس خلاف آو بٹہٕ مالنہِ کِس تھانس اندر FIR درج کرنہٕ، نہ سا یِم چھِنہٕ جمعیت اہل حدیث۔ اوے پیوٚو اکھ ناو لفظ اتھ بڑاوُن توٚتتھ تام، یوٚتتھ تام جمعیت اہل حدیث پننِس پروگرامس، منہجس پٮ۪ٹھ واپس یی۔ یُتھُے یی، تیُتھُے یِیِو تُہۍ، بس، یہ بورڈ بند کر لیں گے ہم، یہ ٹائٹل بند کر لیں گے ہم، پھر کوئی ضرورت اس کی نہیں ہے۔ اور یہ بھی لکھ کر میں دوں گا، مجھے صدارت کی ضرورت نہیں ہے، مجھے نظامت کی ضرورت نہیں ہے، نہ ڈار صاحب کو ضرورت ہے، نہ ہم میں سے کسی اور کو ضرورت ہے۔ جس کو بھی آپ اس وقت چاہیں گے، یُس تۄہہِ پسند یِیہِ، یُس سۄ تحریک اہل حدیثس تمی انداز رٲچھ کرنٕچ کوٗشش کرِ، ییٚمہِ اندازٕ یتھ سانیو اسلافو کٔرمٕژ ٲس۔ مےٚ کوٚر گۄڈے عرض، یہِ چھُنہٕ وٕنکٮ۪ن تبلیغی پروگرام، مگر کینٛژن نکاتن کُن دِمہٕ بہٕ ضروٗر تۄہہِ توجہ۔ یِتھ پٲٹھۍ ٲدۍ اوس شاید پرے صٲب بیان ییٚتٮ۪ن کران، یا امین صٲب اوس بیان کران زِ کٔشیٖرِ اندر کر آو اسلام۔ یِمو دوستو میون تقریر بوٗزمُت آسہِ توحید آباد کِس جلسس اندر یا پانہٕ آسٮ۪کھ پوٚرمُت، اول صدی ہجری اندر، اول صدی ہجری اندر ییٚلہِ شامُک اکھ مُسلمان حامیم ناوُک چیٖن گژھان گژھان گۄڈٕنِکہِ لٹہِ کٔشیٖرِ ہٕنٛدِس سرزمیٖنس پٮ۪ٹھ ووت۔ یہِ چھُ تِمن لُکن جواب، یِم دپان یِمن گٔے 50 ؤری، یِمن گٔے 60 ؤری۔ یُس اول صدی اندر ہجری اندر یور آمُت آسہِ، سُہ آسہِ نہٕ مُقلد اوسمُت کینٛہہ۔ سُہ اوس یقیناً تمیُکُے دعویٰ دار، قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ پوٚز زِ بلبل شیٖنہِ وقتہٕ ٲسۍ پتہٕ کینٛہہ مُسلمان، پتہٕ آو حضرت امیر کبیر میر سید علی الہمدانی رحمت اللہ علیہ، ییٚمہِ سۭتۍ اتھ اسلامس آبیٲری سپٕز۔ تٔمۍ تہِ دِژ نہٕ فقہی مذہبس کُن دعوت۔ تیٚلہِ اوس سُہ مسلکن شافعی۔ تٔمۍ ووٚن نہٕ کٲنٛسہِ شافعی بٔنِو، حنفی بٔنِو، حنبلی بٔنِو، مالکی بٔنِو۔ تٔمۍ دوٚپ، دعوت چھو سۄے، اسلام سُے، یُس پیش کوٚر صحابہ کبارن اندر حضرت رسول کریمن صلی اللہ علیہ وسلم۔ یہے دعوت ییٚلہِ برونٛٹھ پٔچ تہٕ کٔشیٖرِ اندر سبزار شاہ، مولانا انور شفیانی، سید حسین شاہ رحمت اللہ علیہ، جیٚمِس اندر حافظ عبدالجبار صاحب، مولانا عبدالرحمان جموی صاحب، بیٚین مُلکن، بیٚین علاقن اندر یہِ تحریٖک پٔچ برونٛٹھ۔ امہِ پتہٕ گٔے کینٛہہ حالات، امی سٲزشہِ ہٕنٛدۍ سپٕدۍ أسۍ شِکار، امہِ سٲزشہِ ہٕنٛدۍ سپٕدۍ أسۍ شِکار۔ یِتھ پٲٹھۍ بہٕ ونان اوسُس، تحریٖک پکنٲو، مسجد بنایہِ، مگر دِفہُک سوٗنٛچ نہٕ اَسہِ زانٛہہ۔ اتھ کِتھ کٔنۍ کرہو مضبوٗطی؟ کالہٕ کوٚر کٲنٛسہِ شخصن رفع الیدین، یُس سنت، کالہٕ آو کانٛہہ بندوٗق کہِ ہٲبتہٕ سۭتۍ جمعیتس اندر، کالہٕ آو کانٛہہ اخوان چہِ ژھٹہِ سۭتۍ جمعیتس اندر، صُبحن نیوٗ مےٚ بنٲیِتھ، یہِ ہسا گوٚو وزیٖرِ داخلہ۔ یہِ چھِ سٲنۍ کمزوری، یہ میری کمزوری ہے، میرے بزرگوں کی کمزوری ہے۔ آیینس اندر روزمٕژ چھِ اَسہِ یِم کینٛہہ خٲمی۔ اخوان چہِ ژھٹہِ سۭتۍ کوٚر کالہٕ کٲنٛسہِ رفع یدین، لفظ ژور تٔگِس وَنٕنۍ، صُبحن دوٚپُس مےٚ، ژٕ حض گوکھ ڈسٹرکُک ناظم۔ یِم چھِ کمزوری روزمٕژ۔ وۄنۍ اگر یِم پتھ کُن روزٕ، مگر وۄنۍ یِم جوان وٕنکٮ۪ن چھِ میدانس اندر، یِہنٛدِ وقتہٕ گژھٕ نہٕ یِم کمزوری روزنہٕ کینٛہہ۔ امی خٲطرٕ چھُ أزیُک یہِ۔ وۄنۍ چھِ کینٛہہ دوس دَپان، ہتہٕ حض، راتھے ہووُکھ فوٹو چون بیٚیہِ ڈار صٲبُن، ژےٚ چھُتھ دستخط کوٚرمُت۔ میں نے کیا ہے، مےٚ چھُ دستخط کوٚرمُت۔ مگر یِتھ پٲٹھۍ ٲدۍ پرے صٲبن ووٚن محمد یوسف صٲبن، تتھ آو گۄڈٕنیتھ تِہنٛدی طرفہٕ مخالفت کرنہٕ۔ نتہٕ کوٚر تمی ساتہٕ پیش جمعیت اہل حدیث حلقہ نوہٹہ کہِ طرفہٕ محترم غلام نبی وانی صٲبن پریس اسکینڈل الیکشن بورڈس برونٛٹھ کنہِ۔ تتھ جواب دِنہٕ بجایہِ گٔے ٹاسک فورس کِس زِٹھِس ہرے، یِم ہسا آیہِ اَسہِ مارنہِ۔ اتھ اوس معاہدس اندر آمُت لیکھنہٕ، کانٛہہ نسا لیکھِ پنُن کانٛہہ ڈِزِگنیشن، نہ دی کانٛہہ پریس نوٹ، تِم تہِ آیہِ دِنہٕ۔ تمہِ باوجوٗد مون اَسہِ معاہدٕ۔ أسۍ گٔے، ڈار صٲب تہِ، بہٕ تہِ، باقٕے عزیز تہِ۔ بہٕ اوسُس گٲو کٔدلہٕ کِس اجتماعس اندر، بٹہٕ مالنہِ کِس اجتماعس اندر، چمردوری ہٕنٛدِس اجتماعس اندر، میلہٕ کِس اجتماعس اندر، پھرٛسلہٕ کِس اجتماعس اندر، بیٚین بیٚین جاین۔ گوٚو، اَسہِ کٔر نہٕ مخالفت۔ اور مقدمات ہسا نِمو واپس۔ آز تام آیہِ نہٕ نہ صرف مقدمات واپس نِنہٕ، بلکہِ آیہِ نٔے کرنہٕ۔ ڈار صٲبس دیُت عدالتن فٲصلہٕ، لیبر کورٹن، أمِس دِیِو سا ییٖژ رقم۔ دِنہٕ بجایہِ، اسلام اوس ونان، انصاف اوس ونان، حق اوس ونان، عقل ٲس ونان، جماعت اوس ونان، اتحاد اوس ونان، ہے ڈار صٲب، اَسہِ چھِ ژےٚ سۭتۍ زیادتی گٔمٕژ۔ وۄنۍ دیُتُے ژےٚ عدالتن تہِ، یِم رٹھ حض، أسۍ حض چھِ ژےٚ معٲفی منٛگان، وَلہٕ حض پکھ اَسہِ سۭتۍ۔ نہ، تتھ آیہِ اپیل کرنہٕ۔ ڈار صٲب پانے سلطٲنی گواہ، أمۍ ووٚن زِٹھِس تتہِ کِس پانہٕ، ہتہٕ حض، یہِ مقدمہٕ اپُز۔ دوٚپنس، اپُز چھُ، مےٚ چھِ یہِ ژےٚ سۭتۍ اکڑ، بہٕ تھاوتھ ژٕ آوُر۔ ڈار صٲب ما گژھِ اتھ وقتس کُنہِ جایہِ قال اللہ قال رسول اللہ پرنہِ؟ اگر معاہدٕ گٔیاو یتھ دستخط میون تہِ، صُبحن کون آو وننہٕ ڈار صٲبس، ولہٕ حض الکلیت السلفیہس اندر سنبھال پنٕنۍ جاے؟ صُبحن کون آو وننہٕ تِمن سانٮ۪ن مُلٲزمن، یِم پرے پورِ دفترس اندر ٲسۍ، ؤلِو سا، معاہدس منٛز چھُ لیکھِتھ کیٛاہ، منقولہ و غیر منقولہ؟ گٲڑۍ نِیَکھ، رۄپیہِ نِیَکھ، سکوٗل نیوکھ، غیر منقولہس اندر یی ہے، یہِ حض یہِ اتیُک چپرٲسۍ، اتیُک خٲدِم، اتیُک یہِ حض یہِ منیجر، تِمن آو وننہٕ تُہنٛدِ خٲطرٕ چھنہٕ ییٚتہِ کانٛہہ جاے۔ تِمن آو وننہٕ تُہنٛدِ خٲطرٕ چھنہٕ ییٚتہِ کانٛہہ جاے۔ نہ صرف یہِ کہِ مقدمہٕ یی ہن واپس یِنہٕ، نٔے آیہِ کرنہٕ۔ شاید آسِوٕ تۄہہِ تٲریٖخس اندر از گۄڈٕنِکہِ لٹہِ بوزان، ییٚلہِ جمعیت اہل حدیثن کوٚر بیہامہ گاندربلس اندر بنن واجنہِ مسجد اہل حدیث بننہٕ برونٛٹھٕے مقدمہٕ دٲیِر۔ اور تتہِ آو پانٛژن نمازن سٹے اننہٕ۔ آپ کہاں رہ رہے ہیں؟ آپ کہاں جا رہے ہیں؟ پتہٕ چھِ دپان، نہ حض، اَسہِ کیٛاہ حض آسہِ، نہ حض، بہٕ حض گوس واضح بوزنہِ۔ اہل حدیثو یِہوٚے واضح بوٗزمُت، دفاع نہٕ کوٚرمُت۔ زٔمیٖن حض تِمو پننٮ۪ن پونٛسن بیہامہِ کیو روزن والیو۔ 3 رٮ۪تن چلیو جمعہ۔ ڈار صٲبن پوٚر، مجید صٲبن پوٚر، ارشد صٲبن پوٚر۔ مےٚ آو نہٕ موقعہٕ۔ امہِ پتہٕ آو سٹے اننہٕ۔ پتہٕ دیُت عدالتن فٲصلہٕ، نسا یِم پٔرِن نٮ۪ماز۔ ڈسٹرکٹ کورٹس آو گژھنہٕ، نہ نٮ۪ماز تہِ لٲگِوکھ پابندی۔ یہ جگموہن نے بھی یہاں آج تک نہیں کیا ہے۔ منموہن سنگھ کو ایسا کرنے کی جرات اور نریندر مودی کو ایسا کرنے کی جرات نہیں ہو سکتی ہے۔ پتہٕ چھُو تُہۍ توتہِ دپان، سُہ یہِ چھِ تِتھۍ توتہِ اُمتی چٲنی۔ تعدادس پتہٕ مہ روٗزِو۔ اَسی سۭتۍ چھُ وٕنکٮ۪ن تہِ لوٗکھ حقس سۭتۍ، مےٚ سۭتۍ نہٕ۔ مےٚ گٔژھ فرصت آسٕنۍ گٲنٛٹہٕ ژۄمرٕ۔ مولانا عبدالغنی شُپیانی ییٚلہِ اوسمُت چھُ جمعیت اہل حدیثُک صدر، پتہٕ ییٚلہِ سُہ درٛاو، پتہٕ چھُ تٔمۍ پمفلٹ لیوٚکھمُت، میری علیحدگی کے وجوہات۔ تتھ منٛز چھُن لیوٚکھمُت ٲخرس پٮ۪ٹھ شعر، مےٚ چھُ گرِ موجود۔ اجماع گو کہ کہتے ہیں جمہور ناس کو، اجماع گو کہ کہتے ہیں جمہور ناس کو، حق پر ہو ایک ہی تو جمعیت سے کم نہیں۔ حق پر ہو ایک ہی تو جمعیت سے کم نہیں۔ یہِ چھِ زیٖٹھ داستان اکھ، کبھی فرصت سے سن لینا، بڑی ہے داستان میری۔ راتھ چھُو کۄکر ناگٕکۍ لوٗکھ ییٚتہِ بِہِتھ، اگر ؤنِو بہٕ کرکھ کھڑا۔ کۄکر ناگ اجتماع میں اخبار موجود ہے ڈار صاحب کے پاس، 5 نومبر عظمیٰ۔ دوٚپہکھ، ہے، یِمن دٔپِو چونٛٹھ ؤٹِو۔ وۄنۍ ییٚلہِ تِمن وننہٕ آو تمہِ ساتہٕ، کانٛہہ لولہٕ کُک ما آسہِ ییٚتہِ تہِ؟ تِمن حض ونیاو، تِمو حض دوٚپ، نہ، اَسہِ چھُنہٕ کوٚرمُتُے، أسۍ کتھ کرو تردیٖد؟ اہن، تردیٖد چھُ تٔتھۍ آسان کرُن، یہِ نہٕ ووٚنمُت آسہِ۔ تردیٖد کٔرۍ زِہو، یہِ فارم دِیہن نہٕ بریلی وٲلۍ۔ آ، تِمن دِمو نہٕ أسۍ برونٛٹھ پکنہٕ انشاءاللہ۔ یہِ چھنہٕ کانٛہہ پریشٲنی، بریلیت کیٛاہ پکہِ برونٛٹھ کٔشیٖرِ اندر۔ یوٚتام أسۍ چھِ زِندٕ، سانٮ۪ن جوانن دی ہمت رب العالمین۔ امہِ پتہٕ تہِ کرِ پٲدٕ تِمن جوانن، یِم تمہِ شرکُک تہٕ کفرُک تہٕ بدعتُک قلع قمع کرن ییٚتہِ انشاءاللہ۔ مگر خدارا کٔرِو انصاف تتھ تحریٖکس سۭتۍ یُس اسلافو اسہِ دیُتمُت اوس۔ اور معاہدس کٔر مخالفت تِمو، ییٚلہِ گۄڈٕنِچ میٖٹِنٛگ بُلاونہٕ آیہِ حلقہٕ قٲیِم کرنہٕ خٲطرٕ، تاکہِ اتحاد گژھِ ہے مضبوٗط۔ یہِ چھِ تَمی دۄہ تجویٖز کٔرمٕژ، یہِ آیہِ نہٕ ماننہٕ۔ وننہٕ آو، ہے، وقتس پٮ۪ٹھ سپدِ امیُک یہِ پانے۔ اور مقدمن ہٕنٛز کتھ ییٚلہِ چلے، کینٛہہ چھِ مسجدِ آو مقدم کرنہٕ۔ اور آز پٔتمہِ ہفتہٕ آو شیر باغ جامع اہل حدیثس مقدم کرنہٕ۔ یہِ ہسا چھُ اَسہِ بنوومُت۔ کیٛاہ وَنہٕ بہٕ خۄطبہٕ ہیٚرِ پٮ۪ٹھ کمو چھُ بنوومُت؟ یہِ ہسا چھُ ڈیٖل کران، یہِ ہیٚکہِ نہٕ قیامت کِس صُبحس تام تہِ کانٛہہ ثٲبت کٔرِتھ۔ جھوٹا مقدمہ ہے، جھوٹے کا جھوٹا مقدمہ ہے، اور پانی کا پانی اور دودھ کا دودھ الگ ہو کر نکلے گا انشاءاللہ۔ اور اس کی طرف کوئی آنکھ ترچھی اٹھائے گا تو وہ آنکھ سڑک پر پھینکی جائے گی انشاءاللہ۔ لہذا خدارا کٔرِو انصاف تتھ دعوتس سۭتۍ۔ جٲیزٕ کمیٹی آیہِ بناونہٕ معاہدٕ پتہٕ۔ اسہِ کوٚر لبیک ڈسٹرکٹ بڈگام والٮ۪ن نِش رٮ۪تن اندر، ہے، معاہدٕ پتہٕ کیٛاہ گوٚو یتھ؟ آز تام آو نہٕ تتھ پٮ۪ٹھ کانٛہہ عمل درآمد کرنہٕ۔ آز تام آو نہٕ تتھ پٮ۪ٹھ کانٛہہ غور خوض کرنہٕ کینٛہہ۔ یِہوٚے چھُ وجہ زِ جمعیت اہل حدیث جموں و کشمیر پننِس منہجس پٮ۪ٹھ واپس اننہٕ خٲطرٕ چھُ فورم اکھ۔ یہِ چھُنہٕ وۄنۍ انتخاب۔ تُہۍ ما دٔپِو، نہ حض، تۄہہِ تہِ ٹھوٗنٛسوٕ اَسہِ تِہنٛدی پٲٹھۍ؟ نہ، ٹھوٗنٛس نہٕ اَسہِ، ٹھوٗنٛسو نہٕ۔ باقٲعدٕ سپدِ اکھ ہلکہٕ پھُلکہٕ آیٖن دیُت اَسہِ ترتیٖب، تتھ منٛز تہِ لیوٚکھ یی، یہِ ہسا روزِ توٚتتھ تام، یوٚتتھ تام جمعیت اہل۔ ییٚلہِ ممبرشِپُک مسلہٕ ووت، دفاعی جمعیت کہِ طرفہٕ لیوٚکھ اَسہِ اخبارس، تحصیل چاڑوراہن سوٗز باقٲعدٕ تجویٖز، شاید محمد یاسین خواجہ صٲبنِس صدارتس اندر میٖٹِنٛگ منٛز فٲصلہٕ کٔرِتھ۔ کیٛاہ؟ ہے، اگر انتخاب، یُس بنہِ صدر، أسۍ پکہوس پتہٕ پتہٕ جمعیت کہِ آیٖنہٕ مُطابق۔ مگر یِنہٕ تۄہہِ اکھ، یہِ حض یہِ غلط فہمی گژھِوٕ، یِنہٕ غلط فہمی گژھِوٕ، أسۍ چھِنہٕ دپان سیاست کیٛاہ چھَنہٕ اسلامس اندر۔ یِنہٕ غلط فہمی کٲنٛسہِ گژھِ۔ أسۍ ٲسۍ دپان، یہِ چھُ دیٖنِ مُبیٖن، دیٖنِ مُکمل، الیوم اکملت لکم دینکم۔ حجۃ الوداعس اندر أزکہِ دۄہ حض کوٚر یہِ دیٖن مُکمل یا رسول اللہ۔ اتھ منٛز یِن نا تِم قوٲعد ضوٲبط یِم حُکمرانن خٲطرٕ آسن، یِم زِٹھٮ۪ن ہٕنٛدِ خٲطرٕ آسن، یِم امیٖرن ہٕنٛدِ خٲطرٕ آسن۔ البتہٕ سۄ سیاست ییٚلہِ جمعیت کِس دفترس پٮ۪ٹھ وننہٕ یِیہِ، ییٚمہِ دۄہ اتحادِ ملتٕچ تتہِ میٖٹِنٛگ ٲس، امہِ پتہٕ ووٚتھ کُس تام کینٛگ صٲب، بہٕ زانن نہٕ کینٛہہ۔ تٔمۍ ووٚن تقریٖرس اندر، دوٚپُن، غوث السماوات والارض، غوث الثقلین۔ پتہٕ ہیوٚتُن حضرت شیخ عبدالقادر جیلانی سُنٛد ناو۔ تہٕ برونٛٹھ کنہِ ٲسۍ مدنی لیکھن وٲلۍ علماء کرامن ہُنٛد ٹیٖم بِہِتھ خاموش۔ یہ سیاست ہم نہیں مانتے، یہ جعل سازی ہے، یہ سیاست نہیں ہے۔ اتحاد بس کلمہ طیبہ کی بنیاد پر، عقیدہ توحید کی بنیاد پر، اتباع سنت کی بنیاد پر۔ اتحاد فکری ہونا چاہیے، نہ کہ صرف کھانے پینے کے لیے، نہ کہ صرف عوام کو دھوکہ دینے کے لیے۔ ہم اتحاد کے داعی ہی نہیں، علمبردار ہیں، لیکن اسی اتحاد کے جس میں شرک کے ساتھ، بدعت کے ساتھ کمپرومائز نہ ہو۔ اسہِ چھِ تِم سٲری اخبار موجود۔ ییٚلہِ صدر محترم آستانہِ عالیہس پٮ۪ٹھ تہِ گوٚو حٲضری دِنہِ، وننہٕ آو جوابس اندر، ہے، اگر نہٕ گژھٕ ہاو، آنچار کٮ۪ن مارِ ہن۔ تِم کِتھۍ روزن وٲلۍ، یِمن پژھ کٔر أتھۍ آستانہِ عالیہس پٮ۪ٹھ عرشِ مجید کِس آنگس نہٕ کِہیٖنۍ؟ یہِ چھا جواب اکھ؟ یہ جواب نہیں ہو سکتا ہے۔ اور اکھ چیٖز یُس اَسہِ کمزور چھُ کران، یُس بہٕ یژھان چھُس تۄہہِ مودبانہٕ التماس کرُن، سفید ریشس تھپھ کٔرِتھ عمل چھم نہٕ، مگر ریش چھُم سفید گوٚمُت۔ کیٛاہ؟ اَسہِ چھُ دھوکہٕ لگان نفاق سۭتۍ۔ ییٚلہِ کالہٕ آسان سانہِ مجلِسہِ منٛز بِہِتھ، اہن حظ سورُے پوٚز، نہ حظ راتھ یِتھ پٲٹھۍ، نہ حظ اوترٕ ہُتھ پٲٹھۍ۔ شہادت موجود ییٚتہِ۔ یہِ چھو پٔتمہِ ہفتٕچ کتھ۔ أکِس ذمہٕ دار عٲلمس آو وننہٕ، ہے، ژٕ چھُکھا مےٚ کُلیہٕچ کتھ کران؟ بہٕ چھُس دپان بلڈوزر لاگہٕ ہا تتھ کُلیہس، اتھ تُلہٕ ہا زٔمیٖن تھوٚد۔ ٹینک گنڈٕ ہا تتہِ، کیازِ اتہِ یِم پران تِم ہسا چھِ پتہٕ شوٹھس کران مخالفت۔ ہا، ییٚمہِ کُلیہ خٲطرٕ مولانا نور الدین اوس گرٕ گرٕ نیران، مولانا عبدالرحمان نوری، مولانا عبدالرشید طاہری، صوفی احمد مسلم، پروفیسر رمضان ہی شخصیات، ییٚمہِ کُلیہ خٲطرٕ مےٚ پانہٕ وُچھمُت۔ پروفیسر رمضان آو اسلام آبادس اندر اکہِ دۄہ چندٕ سۄمبراونہِ، پنُن کوٹ بچھووُن أکِس بُزرگس برونٛٹھ۔ اتھ تہِ ؤنۍوا تُہۍ توتہِ سلفیت؟ توتہِ ؤنۍوا تُہۍ چار دیوٲری چھِ پژھ کرٕنۍ، حقس چھنہٕ پژھ کرٕنۍ کینٛہہ؟ لہذا میانیو نوجوان ساتھیو، میانیو بزرگو، میانیو عزیزو، أسۍ چھِ یژھان نوجوانن اتھِ گوٚژھ آسُن قرآن و سنتُک لٹریچر۔ مہاراجا ہری سنگھ نہِ وقتہٕ، مےٚ چھُنہٕ زیادٕ پتہ، طاہری صٲبس آسہِ زیادٕ واقفیت، آیہِ کٔژن تام لچھن کٔشیٖر کٕننہٕ۔ آز آیہِ 20,000 جوان 50 رۄپیہِ ہول سیلس اندر کٕننہٕ۔ ریلائنس والٮ۪ن ہٕنٛزِ سِمہِ آیہِ 20,000 جوان 50 رۄپیہِ ہول سیل۔ طاہری صٲبس آسہِ سُہ شعر یاد، مےٚ چھُنہٕ پٮ۪وان، قومیں خریدن چہ ارزاں خریدن، ونیاو علامہ اقبالن۔ تمہِ دۄہ ییٚلہِ کٔشیٖر مٔلۍ ہیٚژٕکھ، قوما آو مٔلۍ ہٮ۪نہٕ، سُے آو بڑٕ سستہٕ مٔلۍ ہٮ۪نہٕ، سُے آو بڑٕ سستہٕ مٔلۍ ہٮ۪نہٕ۔ یہِ چھُ حال، ییٚمہِ کِنۍ ضروٗرت پیوٚو تۄہہِ بُزرگن اَسہِ تکلیٖف دِنُک، اور بیٚیہِ بُلاوہو أسۍ تۄہہِ انشاءاللہ۔ ماسٹر عبدالرحمان صٲب پرن تِم آیینٕکۍ شِکات۔ وٕنکٮ۪ن چھُنہٕ تتھ پٮ۪ٹھ ڈسکس کرُن، نہ چھِ کانٛہہ کتھ تتھ منٛز ڈسکس کرنس لایق۔ تتھ منٛز ٲس اکٕے کتھ، یۄس تۄہہِ ؤنِو دوٚیِم تنظیٖم، تتھ ووٚن مےٚ جواب۔ مےٚ دوٚپ، یہِ چھُ توٚتُے تام، ییٖتِس کالس جمعیت اہل حدیث جموں و کشمیر پننِس منصبس پٮ۪ٹھ واپس یِیہِ، تمہِ پتہٕ گژھِ یہِ۔ مگر نفاق چھُ اَسہِ رٹان۔ کالہٕ سانہِ مجلسہِ منٛز، صُبحن بیٚیِس جایہِ مجلسہِ اندر۔ یکرویی ہٲیِو۔ اگر کٲنٛسہِ بُزرگس جوانس باسان چھُ ییٚتٮ۪ن چھُنہٕ حق، میں اسے خدا کا واسطہ دیتا ہوں، وہ واپس جائے، با ادب جائے اور ہم سے کہے کہ بھائی، آپ لوگ غلطی پر ہیں، آپ لوگ غلط ہیں۔ ہمیں کوئی اعتراض اس وقت نہیں ہوگا۔ جیٚمِچہِ مٔشیٖدِ ہُنٛد حال بوٗزوٕ تۄہہِ، تتھ آیہِ 4 ؤری دربدر کرنہٕ۔ 4 ؤری آیہِ دربدر کرنہٕ۔ ہے، پگاہ دِمو 50,000، کٲلۍ کٮ۪تھ دِمو لچھ۔ ونہٕ ہا نہٕ، امہِ جیٚمچہِ مٔشیٖدِ موٗجوٗب پیوٚو وننہٕ۔ یہِ کہِ چھُ ییٚتٮ۪ن ناگُم ژوررٕکۍ بُزرگ بِہِتھ۔ یِمن آو وننہٕ، ہے، ییٚتہِ مہٕ دِیِو یِمن اجتماع کرنہٕ۔ اَسہِ نہ حظ ؤنۍ تَتہِ تنظیٖمٕچ تہِ کانٛہہ کتھ، صرف پوٚر قال اللہ قال رسول۔ مگر 3 دۄہ، 4 دۄہ، ہفتہٕ برونٛٹھٕے آو توٚت گژھنہٕ، یہِ حظ گوٚو نقد لچھ، بیٚیہِ گٔے یِم چکہٕ زٕ۔ شکوٗر صٲب یہِ کہِ گواہ، یہِ چھا حظ پوٚز؟ اَمی منٛز دِہِن 50,000 اَتھ جمعیت چہِ مٔشیٖدِ۔ أسۍ دِموا زکوٰۃ تہٕ سۄ لاگو پتہٕ پنٕنۍ صدارت رُشوت دِنہٕ خٲطرٕ بکار؟ خۄدا را کٔرِو انصاف۔ لہذا انشاءاللہ وقتاً فوقتاً آسو تۄہہِ أسۍ اَمہِ خٲطرٕ یاد دہانی کران، یہِ حظ یہِ گُزٲرِش کران۔ تہٕ بیٚیہِ چھم اکھ گُزٲرِش، تنظیٖمی ڈسپلن قٲیِم کرنہٕ خٲطرٕ چھُ ضروٗرت کٲنٛسہِ بٲیِس سٲنِس واتہِ تکلیٖف گرس اندر کُنہِ جایہِ، مگر یہِ چھُنہٕ مُمکِن اوٗڑی اندر آسہِ تہٕ قٲضۍ گۄنٛڈ وٲلۍ واتن توٚت تعزیتس، یا قٲضۍ گۄنٛڈ واتہِ کٲنٛسہِ تکلیٖف تہٕ اوٗڑی پٮ۪ٹھ کیازِ آو نہٕ فلٲنۍ اہل حدیث أتھۍ پٮ۪ٹھ روشو، یہِ چھُ نامُمکِن۔ ہاں، تمہِ علاقٕکۍ گژھن، تمہِ ڈسٹرکٹٕکۍ گژھن، تمہِ تحصیلٕکۍ گژھن، امہِ بغٲر تہِ أمِس فرصت یی سُہ تہِ گژھِ۔ اگر أسۍ أتھۍ سۭتۍ روٗد، یہِ گژھِ سانہِ خٲطرٕ پرابلم اکھ۔ اکھ تھٲیتو امیُک تُہۍ خیال، بیٚیہِ اتھ کٔرتو رٲچھ یکرو بننٕچ۔ بہٕ کرٕ رٲچھ، تُہۍ کٔرِو رٲچھ۔ اسہِ پرٛژھِ اللہ تعالیٰ، تۄہہِ یہِ صلٲحیت ٲس قرآن سنت واتناونہٕ خٲطرٕ، قلمے، قدمے، درمے، سخنے، سۄ واتناونٕچ کٔروا کوٗشِش؟ لہذا امہِ خٲطرٕ روٗزِو تُہۍ پننٮ۪ن پننٮ۪ن جاین، پنٕنۍ پنٕنۍ یوٗنٹ کٔرِو مضبوٗط، پننٮ۪ن پننٮ۪ن جاین روٗزِو مضبوٗط۔ بہٕ چھُس بڑٕ مشکوٗر ممنوٗن پرے پورِ کٮ۪ن بُزرگن ہُنٛد۔ بہٕ چھُس زانان یہِ چھُ تحریٖک اہل حدیثُک، بہٕ چھُس زانان یہِ چھُ تحریٖک اہل حدیثُک اکھ اہم کلہٕ۔ پرے پورہ جمعیت اہل حدیث چھُ تحریٖک اہل حدیثُک اہم کلہٕ۔ اگرچہِ کینٛژن دوستن ناگوار تہِ چھُ گژھان، بہٕ تہِ چھُس دپان پرے پورِ بجایہِ گوٚژھ بدل جاے آسُن، بیٛاکھ جایا گٔژھ برونٛٹھ کُن یِنۍ۔ ہتہٕ حظ اتٮ۪ن دِتوٕ یِمو 10 فُٹ کمرٕ، أسۍ دِمو 8 فُٹ تہٕ یوٚتن یِیِو تُہۍ۔ بیٚیہِ آز یُس یِمو ییٚتہِ کیو جوانو خلوٗص ہوو تہٕ یُس ڈسپلن ہوو، مےٚ نِش چھِنہٕ تِم الفاظٕے، بہٕ کِتھ پٲٹھۍ کرٕ تِہنٛدِ خٲطرٕ دعا۔ مگر رۄبس چھُ پتہ سُہ کوتاہ اجرِ عظیٖم دی تِمن انشاءاللہ، سُہ کوتاہ اجرِ عظیٖم دی تِمن انشاءاللہ۔ بیٚیہِ تِمن جوانن، بُزرگن، گامو گُٹھو پٮ۪ٹھ یِم آیہِ، أسۍ چھِ تُہُنٛد مشکوٗر ممنوٗن۔ آیندٕ تہِ آسن تبلیغی پروگرام، تنظیٖمی پروگرام، تِمن اندر ٲسۍزیو بڑھ چڑھ کر حصہٕ نِوان۔ تہٕ اَسہِ چھُ ییٚتٮ۪ن محترم عبدالمجید ڈار صٲب المدنی، یِمن چھِ أسۍ ٲخرس پٮ۪ٹھ وٕنکٮ۪ن گُزٲرِش دِوان، پتہٕ کیٛاہ آسہِ پروگرام، سُہ واتنایہِ یہِ حظ یہِ ڈایس سیکرٹری صٲب تۄہہِ تام۔ بیٚیہِ یِمو یہِ ویٖڈیوہُک انتظام کوٚرمُت چھُ، چاہے تِم اسلام آباد پٮ۪ٹھ چھِ آمٕتۍ، ییٚتِکۍ چھِ، اَمہِ کہِ ذٔریعہٕ چھُ پروگرام لوٗکن تام واتان، حق لوٗکن تام واتان۔ یہِ چھِ دورِ جدیٖدٕچ اکھ اہم ضروٗرت، دورِ جدیٖدٕچ اہم ضروٗرت۔ ییٚلہِ بٲطِل کرِ یتھ استعمال، أسۍ کونہٕ کرو حق خٲطرٕ استعمال؟ وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين.